دوٚپُس، جبریٖلن، مےٚ نہ حض وۄنۍ کِہیٖنۍ ضروٗرت۔ دوٚپُن، جبریٖل، توتہِ وَن کینٛژھا۔ دوٚپُن، بس اَکَے خٲہِش چھَم، یہِ کٔرۍزٮ۪م وۄنۍ پوٗرٕ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ییٚلہِ چٲنۍ اُمت پُلہِ صراطس ترِ، بہٕ وٕچھاوٕ پنٕنۍ پر۔ جبریٖل أمیٖنس چھِ 600 پر۔ کۭتیاہ؟ 600 پر۔ دوٚپُن، أکِس پرس اوس یوٗتاہ طاقت، ییٚلہِ کُنہِ بستی عذاب اوس کرُن آسان، یِم ٲسۍ ترٛاوان پر اکھ زٔمیٖنس، اکھ پر۔ پتہٕ ٲسۍ تُلان أتھۍ پرس پٮ۪ٹھ آسمانس تانٮ۪تھ بستی، پتہٕ ٲسۍ دِوان دُب پھِرِ زٔمیٖنس پٮ۪ٹھ بۄن۔ یِمے کٔژ ہتھ پر چھِ؟ دپان چھُس، میانہِ نبی، ییٚلہِ چٲنۍ یہِ اُمت، نام لیوا نبی سے، ذرا پیار سے سبحان اللہ۔ فخر چھو نا؟ فخر چھو نا؟ جبریل، جبریل۔ کیا بات ہے، کیا مقام میٲنِس نبیَس۔ بہٕ کرٕ دعا تٔمِس تہِ انشاءاللہ۔ توجہ سان بس۔ دوٚپنَس، میانہِ نبی، مےٚ نہ حض تمع کینٛہہ۔ بس ییٚلہِ چٲنۍ یہِ اُمت، تُہۍ حض، تُہۍ لولہٕ وٲلۍ، سبحان اللہ، ؤنِو وۄنۍ۔ أسۍ کٔمۍ سٕنٛز اُمت؟ أتھی چھُو توجہ دیُن تھوڑا بہت۔ أسۍ کیٛاہ چھِ، اَسہِ کیٛاہ پَزِ کَرُن، أسۍ کیٛاہ چھِ کَران؟ دوٚپنَس، ییٚلہِ چٲنۍ اُمت کَتھ تَرِ؟ پُل صراط، ؤنِو۔ پُل صراط، یُس جہنم پٮ۪ٹھ تَرِ۔ ہاں، بہٕ کَرٕ بس، بہٕ کَرٕ بس۔ یہِ تَرِ یہِ پُل صراط کَمہِ پٮ۪ٹھ؟ جہنم پٮ۪ٹھ۔ ییٚلہِ یہِ جہنم پٮ۪ٹھ تَرِ، اَتھ پٮ۪ٹھ پیٚیہِ سارنٕے تَرُن۔ دوٚپنَس، میانہِ نبی، میٲنۍ پر گژھِ آسٕنۍ تَلہٕ کَنۍ۔ چٲنۍ اُمت گٔژھ میانیو پرو پٮ۪ٹھ کِنۍ پَکٕنۍ۔ یہِ کٔمۍ کٔر خٲہِش؟ ٹھیٖک کٔر جبریٖل أمیٖنن خٲہِش، مگر اعلیٰ حضرت ووٚتھ یپٲرۍ، دوٚپُن، میانہِ حبیب، جبریٖل علیہ السلامن کٔر پنٕنۍ خٲہِش، کٔرِن سُہ پنٕنۍ خٲہِش پوٗرٕ۔ سبحان اللہ۔ سُہ کٔرِن پنٕنۍ خٲہِش پوٗرٕ۔ تٔمِس ووٚنُتھ ژےٚ ٹھیٖک چھُ، تٔمِس تہِ آو میانہِ اجازت، یہِ بِچھٲیِن پر، مگر میانہِ نبی، ییٚمِس نسبت ژےٚ سۭتۍ آسہِ۔ اے میانہِ حبیب، پل سے اتارو، راہ گزر کو خبر نہ ہو۔ اے نبی، مےٚ تٲرۍ زِ پُل صراطس تمہِ آیہِ، اتھ وتہِ تہِ گژھی نہٕ میانہِ پکنٕچ پتہ لگٕنۍ۔ پل سے اتارو، راہ گزر کو خبر نہ ہو، جبریل پر بچھائے تو پر کو خبر نہ ہو۔ کائناتُک نبی چھُ دپان، تۄہہِ منٛز چھِ بہتر تِم۔ اور اونچا بولیے محبت سے سبحان اللہ۔ خیرکم، تۄہہِ منٛز چھِ رٕتۍ تِم، شاباش، رٕتۍ تِم، خٲر وٲلۍ تِم، اصل تِم، بہتر تِم۔ من تعلم القرآن، ییٚمۍ قرآن ہیوٚچھ۔ شاباش، ییٚمۍ قرآن اور وعلمہ۔ یہِ چھِ بیٛاکھ فضیلت پتہٕ تِمن یِم قرآن ہیٚچھن۔ اکھ گوٚو قرآن ہیٚچھُن، یہِ چھُ رُتُے، مگر تمہِ پتہٕ گژھن یِم یہِ قرآن ہیٚچھناوٕنۍ۔ مرحبا، یہِ چھُنہٕ گرن تانی تھاوُن محدوٗد۔ یِم قرآن ہیٚچھن، تِمن چھُ قرآن ہیٚچھناوُن۔ یِم قرآن زانن، تِمن چھُ لُکن تام قرآن واتناوُن۔ یِم قرآنٕچ تعلیٖم حٲصِل کرن، تِمن چھُ لُکن تام قرآنٕچ تعلیٖم حٲصِل۔ کیازِ اوے فرموو میٲنۍ نبیَن، خیرکم، تۄہہِ منٛز چھِ رٕتۍ تِم، یِم قرآن ہیٚچھن تہٕ بیٚیہِ ہیٚچھناون۔ ؤنِو وۄنۍ، خوش قسمتی کۭژاہ تِمن، یِم یِمن مدرسن آبیٲری کران آسن۔ کیازِ یِمنٕے منٛز چھُ قرآن یِوان ہیٚچھنہٕ تہِ۔ اَکہِ لَٹہِ دیٖوا جواب؟ مےٚ باسان پوٗرٕ چھِو حظ تھٔکرٲومٕتۍ تُہۍ مُکمل۔ جواب دیٖوا محبت سان؟ تھوڑا بیدار، مےٚ چھُنہٕ وٕنکیٚس گھنٹن ہٕنٛز، تیٚلہِ چھُنہٕ ٹایمٕے، بہٕ پَرٕ ہا گٲنٛٹس تہِ، مگر چھُنہٕ ٹایم، مِنٹن ہٕنٛز چھِ کَتھ۔ مگر تُہُنٛد محبت گژھِ، تُہُنٛد جذبہٕ گژھِ برابر روزُن۔ ؤنِو وۄنۍ یِمن مدرسن ہٕنٛز، یِمن ہٕنٛز کۭژاہ شان آسہِ، یِمن منٛز قرآن ہیٚچھناونہٕ آسہِ یِوان۔ قرآن ہیٚچھنہٕ تہِ آسہِ یِوان قرآن۔ اکھ حدیث پاک بوٗزِو، تۄہہِ ترِ پانے فکرِ یِمن مدرسن کیٛاہ اہمیت چھِ۔ حضوٗرس نِش آو صحابی حضرت اُسید، دوٚپُن، حضرت، بہٕ حض اوسُس راتھ کیُتھ قرآن پران، مےٚ اوس گُر گٔنڈِتھ أتھی، أمۍ کھیٚیہِ یکدم کرٛٮ۪کھ، أمۍ تُج یہِ بتہٕ کھیوٚو، أمۍ تُج وۄٹہٕ اورٕ یورٕ، یہِ گوٚو یِہوٚے بے چین ہیوٗ۔ حضوٗرو کوٚرُس تبسم، دوٚپُس، ژٕ کیٛاہ اوسُکھ کران؟ دوٚپُس، بہٕ حض اوسُس قرآن پران۔ دوٚپُن، ژےٚ چھُتھ نا پتہ، ییٚلہِ قرآن چھُ انسان پران، اللہ تعالیٰ چھُ آسمان پٮ۪ٹھ ملک سوزان یہِ قرآن بوزنہٕ خٲطرٕ۔ اللہ اکبر۔ ییٚلہِ کانٛہہ قرآن مجیدٕچ تلاوت چھُ کران، آسمان پٮ۪ٹھ چھِ ملک وسان کیٛاہ بوزنہِ؟ شاباش، کیٛاہ بوزنہِ؟ ژٕ چھُکھ قرآنس سۭتۍ محو اوسمُت۔ آہا۔ ژےٚ چھے نہٕ اورٕ یورٕ نظر ٲسمٕژ، مگر چٲنۍ گُرۍ چھِ تِم آسمانٕکۍ ملک وٕچھمٕتۍ نٲزِل گژھان۔ أمِس چھِ نظر پیٚمٕژ، لہذا چھِ أمۍ یِم بے چینی ہُنٛد یہِ اظہار کوٚرمُت، یِم وۄٹہٕ تُجمُت۔ گویا ییٚتھس قرآنِ مجیدٕچ تلاوت چالو آسہِ، اَتھس چھِ آسمان پٮ۪ٹھ۔ وۄنۍ تہٕ وۄنۍ یِمن مدرسن منٛز چھُ 24 گٲنٛٹن قرآنٕے آسان۔ تَلہ تھوڑا گٔژھِو ہُشار پہن، سبحان اللہ ؤنِو۔ تۄہہِ ترِ پانے فِکرِ یِمن مدرسن ہٕنٛز کۭژاہ اہمیت چھِ۔ ییٚتہِ وۄنۍ 24 گٲنٛٹہٕ آسہِ قرآنِ مجید یِوان تلاوت کرنہٕ، یاد کرنہٕ، ہیٚچھنہٕ، ہیٚچھناونہٕ، ؤنِو یِمن جاین ہٕنٛز کۭژاہ برکت آسہِ۔ یہِ برکت چھو نہٕ ییٚتھی ہوت کینٛہہ، میون عقیٖدٕ چھُ یتھ علاقس چھِ امِچ برکت جٲری تہٕ سٲری۔ کیازِ ییٚلہِ رۄب سٕنٛز رحمت چھِ نٲزِل گژھان، یہِ چھَنہٕ آسان سٲنۍ بخیلی کینٛہہ، یہِ چھُ اللہ تعالیٰ نٲزِل کران۔ پتہٕ اعلیٰ حضرت علیہ رحمہ دپان أکِس جایہِ، دپان رحمتس متعلق، ہاں؟ ہم بدوں پر بھی برسا دے، ہاں۔ برستا نہیں دیکھ کر ابرِ رحمت۔ یعنی ییٚلہِ یہِ رحمتٕچ بٲرِش وسان چھِ، یہِ چھَنہٕ وٕچھِتھ وسان کینٛہہ۔ اَتہِ چھِ کنہِ تہٕ یِمن پیٚمہٕ نہٕ بہٕ کینٛہہ، اَتہِ چھِ زٔمیٖنٕے ہوت، أتھۍ پٮ۪ٹھ پیٚمہٕ بہٕ۔ ییٚلہِ یہِ رحمتٕچ بٲرِش وسان، یہِ چھِ کنٮ۪ن تہِ وسان، زٔمیٖنس تہِ وسان۔ یہِ گٔے دُنیہٕچ بٲرِش ہٕنٛز مثال، ییٚلہِ خۄداے سٕنٛز رحمت وسہِ۔ ییٚلہِ خۄداے سٕنٛدِ رحمتٕچ بٲرِش وسہِ، یہِ کتہِ وٕچھِ ہُمِس پیٚمہٕ نہٕ تہٕ بہٕ ییٚمِس پیٚمہٕ، بلکہِ نیکن ہٕنٛدۍ وسیٖلہٕ چھِ یہِ پتہٕ بدن تہِ پنُن حصہٕ میلان۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ کامیٲبی عطا۔ تہٕ ؤنِو وۄنۍ یِمن ہٕنٛز اہمیت ترا وۄنۍ تھوڑا بہت فِکرِ۔ یِم چھِ قرآنٕکۍ محافظ۔ کٔمۍ سٕنٛدۍ محافظ؟ قرآنٕکۍ۔ اور بنٲے کٔمۍ؟ خداوندِ قدوسن۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت، دِل کھوٗلِو، دَپو شانہٕ تھوٚد چھُکھ پانہٕ کٔرِتھ سون چارے یا رسول، شانہٕ تھوٚد چھُکھ پانہٕ کٔرِتھ سون چارے۔ ؤنِو، ؤنِو جانو پان۔ چھُما مارے جان پان قربان کر، ہے چھُما مارے۔ لال والیو، مدینُک گژھنُک چھُو تما سارنٕے آسُن تہِ گژھِ۔ کیازِ میٲنۍ نبیَن ییٚلہِ مدینہ قیام کوٚر، اَتی موٚنگُن دعا، دوٚپُن، خدایا، مدینہٕ بناوُن مےٚ ٹوٹھ، مدینہٕ یوت ٹوٹھٕے یوت نہٕ کینٛہہ۔ خدایا، یِتھ پٲٹھۍ مےٚ مکہٕ بنووتھے ٹوٹھ، یِتھے پٲٹھۍ بناو مےٚ مدینہ ٹوٹھ۔ صرف مدینہ ٹوٹھٕے یوت نہٕ کینٛہہ، او اشد، بلکہِ مدینہٕ بناوُن مےٚ مکہٕ کھۄتہٕ زیادٕ ٹوٹھ۔ سُنیو مبارک۔ اعلیٰ حضرت چھِ یَوَے دَپان، طیبہ نسے افضل۔ طیبہ، طیبہ معنی مدینہ، طیبہ نسے افضل۔ افضل چھُوا زانان؟ فضیلت وول۔ مےٚ ہسا مون ہے ونن والیا، زاہدہ پننِس پانس عٲلمہٕ ونن والیا، مفتی صٲبا، مےٚ ہسا مون طیبہ نسے افضل۔ کعبہ ہی بڑا زاہد۔ زاہد دٔپِتھ گوٚو، ہیو زاہدہ، ہیو مولویا، ہیو ونن والیا، ہیو مدینس گژھنس مقابلہٕ کرن والیا۔ مےٚ ہا مون چانہِ وننہٕ مطابق، طیبہ نسے افضل، کعبہ ہی بڑا زاہد۔ ہم عشق کے بندے ہیں، کیوں بات بڑھائی ہے؟ ہاں، واہ۔ تھوڑا روز گوٚبرا ژٕ پتھ ٲخرس سپیکرس۔ ہاں۔ ماشاء اللہ، ماشاء اللہ، محبت سان یا رسول اللہ۔ مدینُک تمنا سارنٕے۔ دعا کٔرِوا؟ آمیٖن کرنس ٲسۍزیو نہٕ بُخل کران۔ مےٚ ووٚن بار بار تۄہہِ، کیٛاہ پتہ یِہوٚے اوس پتہٕ ساتہِ حسن۔ یہِ ما چھِ پتہ اَسہِ کَمہِ ساتہٕ چھُ، اَسہِ چھُ منٛگنٕچ کٲم، مگر کانٛہہ وقت چھُ آسان، اَمے ساتہٕ چھُ قبوٗل گژھان۔ اَمہِ ساتہٕ ییٚلہِ دعا ٲسِو منٛگان، بُخل ٲسۍزیو نہٕ کران، منٛگِو خۄدایَس۔ دوٚپُس، رۄبا، اَسہِ کَرِ چھُم دوا حال تبسُن مُت مےٚ سیٖنَس منٛز مدیٖنَس چھُم دوا وعدٕ کرے تتھ جایہِ دِل چھُم مےٚ بے قرار یا رسول وعدٕ کرے تتھ جایہِ دِل چھُم مےٚ بے شان تھوٚد چھُکھ تہٕ سون۔ مےٚ ووٚن تفصیٖلن ہیٚکہِ نہٕ بیان گٔژھِتھ نبی صٲبٕنۍ عظمت، نبی صٲبٕنۍ شان، لیکن اگر شان پرٕنۍ چھِ، بوزٕنۍ چھِ، اتنا کافی ہے، ثم دنا۔ فتدلى فكان قاب قوسين أو درمیان یا دۄن کمانن درمیان فٲصلہٕ چھُ، ییٖژہن کٔر خۄدایَن بیان تفصیٖلاً، تفصیٖلاً۔ دوٚپُن، اَمہِ پتہٕ أو أدنى، بس اَمہِ پتہٕ نہٕ وۄنۍ بیان کینٛہہ۔ وٕچھا، وٕچھا، سبحان اللہ، محبت۔ یِم لُکھ چھِ آز ترے، یِم لاگان یِم، کیٛاہ چھِ وَنان، ترازو ترٛکرِ لاگان چھِ، تِم بوٗزِن، تِم کھوٗلِن دٮ۪ماغ، تِم چھِ پننِس ایٖمانس گِنٛدان۔ اگر چھُکھ۔ کتھ چھا سمجھ یِوان؟ ایمان، بہٕ ونہٕ نہٕ پننہِ زبٲنۍ کینٛہہ۔ اقبال صٲب چھِس، اقبال صٲبس سٲری مانان، ڈاکٹر اقبال حض چھِس نا مانان؟ حکیٖم اُمت، دپان چھُ ایمان کیا ہے؟ آے ہاے ہاے۔ یہِ چھُ سُے ونان، دپان چھُ ایمان کیا ہے؟ پانے کران سوال۔ دپان چھُ ایمان کیا ہے؟ ژےٚ کتھ چھُ دوٚپمُت ناو ایمان؟ پتہٕ دِوان پانے جواب۔ دپان حب و تعظیم مصطفیٰ۔ پانے حض کران سوال تہِ پانے دِوان۔ گۄڈٕنِکِس مصرعس منٛز، دوٚیمِس منٛز تہِ گربارس کیٛاہ ونان؟ گۄڈٕنِکِس منٛز ونان اقبال صٲب، دپان ایمان کیا ہے؟ دپان چھُ ایمان، سوال حض کران۔ پتہٕ دِوان أتھۍ منٛز جواب، دپان ایمان کیا ہے؟ حب و تعظیم مصطفیٰ۔ دپان ایمان چھُ ناو نبی صٲبنِس محبتس تہٕ تعظیمس۔ بوز وۄنۍ دوٚیمِس مصرعس منٛز کیٛاہ چھُ یِوان؟ دپان چھُ اسلام کیا ہے؟ اسلام کتھ چھُ تھوٚمُت ناو؟ دپان چھُ سیرت و کردار مصطفیٰ۔ وۄنۍ بوٗزوا شعر برابر؟ ایمان کیا ہے؟ حب و تعظیم مصطفیٰ۔ اسلام کیا ہے؟ سیرت و کردار مصطفیٰ۔ یتھ سیرتس ووٚن حسن رضا خان رحمہ اللہ، دوٚپُن، تیری صورت، تیری سیرت زمانے سے نرالی ہے۔ أمِس یہِ سیرت چھے نہٕ کٲنٛسہِ، صوٗرت چھے نہٕ کٲنٛسہِ، ادا چھے نہٕ کٲنٛسہِ، وۄتھُن ہیوٗ چھُے نہٕ کٲنٛسہِ، بِہُن ہیوٗ أمِس نہٕ کٲنٛسہِ، اخلاق نہٕ أمِس ہی کٲنٛسے، تعلیٖم نہٕ أمِس ہی کٲنٛسے، خلق نہٕ أمِس ہیوٗ کٲنٛسے۔ توجہ، محبت سان، سبحان اللہ۔ انسٲنی ہمدردی نہٕ یِژھ کٲنٛسے، انسٲنی شفقت نہٕ یِژھ کٲنٛسے، یُتھ امن نہٕ کُنے تعلیٖم منٛز، یُتھ بھایی چارگی نہٕ کُنے تعلیٖم منٛز، لامثال ہر کانٛہہ چیٖز۔ تیری صورت، تیری سیرت زمانے سے نرالی ہے۔ میرے نبی کا دیکھنا بھی بے مثال، میرے نبی کا واللیل ظلم بھی بے مثال، والضحیٰ روئے مبارک بھی بے مثال، میرے مصطفیٰ کا چلنا بھی بے مثال، حضور کا کھانا پینا، اٹھنا بیٹھنا بے مثال ہے۔ لہذا مصطفیٰ کریم سارا وجود ہی بے مثال ہے۔ نبی کو جو نبوت کا مقام ملا وہ بھی بے مثال، جو عظمتیں ملی ہیں وہ بھی بے مثال، جو کتاب ملی ہے وہ بھی بے مثال۔ ہائے ہائے ہائے۔ گرم پانی، گرم پانی۔ تیری صورت۔ ہُتھے ویا، ہُتھے ویا، ثم دنا فکان قاب قوسین۔ اوٚتام چھُے بیان، اتہِ پٮ۪ٹھ چھُے نہٕ بیان کینٛہہ، اتہِ پٮ۪ٹھ چھُے أو أدنیٰ۔ أو أدنیٰ گوٚو، یا گوٚو نبی امہِ کھۄتہٕ زیادٕ قریب۔ یہِ ہن ونی نہٕ خۄدایَن کوتاہ قریب گوٚو، اوٚتام ووٚن نہٕ۔ کینٛہہ چھُنہٕ، کٲنٛسہِ تام چھُ فون روٗدمُت ییٚتہِ ریڈمی کیٛاہ تام چھُ فون۔ شبیر 02 کُس تام چھُ فون کران۔ تۄہہِ چھا مےٚ کُن سٲری توجہ تھٲیِتھ؟ ثم دنا فتدلى فكان قاب قوسين۔ ثم دنا، ثم دنا مقام۔ یہی بولے سدرہ والے، چمن جہاں کے تالے، سبھی میں نے چھان ڈالے، تیرے پائے کا نہ پایا۔ پیار سے بولیے، محبت سے، سبحان اللہ۔ اعلیٰ حضرت کا میٹھا کلام ہے، اعلیٰ کلام ہے، عظمت والا کلام ہے۔ یہی بولے سدرہ والے۔ ییٚلہِ سدرہ وول نبی کریمس سۭتۍ درٛاو معراج چہِ دۄہ سٲر کرنہِ، سدرہس پٮ۪ٹھ ووت، دوٚپنس، میانہِ نبی، بس، بس۔ دوٚپُس، میٲنۍ نبیَن کیٛاہ دٔلیٖل، برونٛٹھ پککھ نا؟ دوٚپُن، وۄنۍ نہٕ۔ دوٚپُن، میانہِ حبیب، میٲنۍ رسٲے مۄکلے۔ ووٚنُس، میٲنۍ نبیَن۔ دوٚپنس، جبریٖل، ییٚلہِ ابراہیم نارس ترٛووُکھ، ژٕ ما گٔیاوہس توٚتُے وننہِ؟ ون کانٛہہ کینٛہہ ما چھُے پننِس رۄبس ونُن؟ بہٕ واتناوے توٚت خبر چٲنۍ، یوٚت نہٕ کانٛہہ واتی۔ اہن حض، پیوم حض میانہِ نبی یاد۔ مےٚ ووٚن تمہِ دۄہ از برونٛٹھ، 3500 ؤری برونٛٹھے ووٚنُم حضرت خلیلس، ییٚلہِ سُہ نارس ترٛاونہٕ آو، ووٚنُس میٲنۍ نبیَن، وَنہِ جبریٖل، وۄنۍ مۄکلیو یا سفر چون۔ اہن حض، میانہِ میانہِ حبیب، میٲنۍ رسٲیی ٲس یوٚتُے تانٮ۪تھ، یہِ سپدے۔ فرمووُس پایہِ پٮ۪ٹھ نبیَن، وَن وۄنۍ، وۄنۍ ما چھُے ژےٚ وَنُن کینٛہہ میٲنِس رۄبَس؟ وۄنۍ واتناوَے بہٕ چٲنۍ شَچھ توٚت، یوٚت نہٕ وۄنۍ ژٕ تہِ واتکھ کینٛہہ، جبریٖل۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ عشق محبت، عشق محبت۔ علم و حکمت، علم و حکمت۔ تاجدار ختم نبوت، تاجدار ختم معصومیت۔ خالہ حضرت علیہ الرحمہ دپان، جبریلن کیٛاہ کوٚر امہِ ساتہٕ عرض؟ دوٚپنس، میانہِ نبی، مےٚ چھُنہٕ وۄنۍ وَنُن کِہیٖنۍ، مےٚ چھُنہٕ ضروٗرت کینٛہہ، مگر اکھ تمنا چھُم۔ یِمن نوجوانن خاص توجہ، یِم وٕچھن پنُن مقام کیٛاہ چھُ اَسہِ دیُتمُت خۄدایَن۔ سون مقام کیٛاہ، سون مرتبہٕ کیٛاہ، سون وقار کیٛاہ، مگر أسۍ کوتاہ بے عزت کران یہِ پنُن مقام۔ اَسہِ نہٕ پننہِ پَیی أسۍ کٔمِس سۭتۍ چھِ جُڑِتھ، اَسہِ نہٕ پَیی اَسہِ کُس وقار دیُت خۄدایَن نبی سٕنٛدِ نسبت، اَسہِ نہٕ پَیی اَسہِ کُس مقام دیُت۔ سون جوان گوٚژھا شرٲبۍ آسُن، نبی صٲبس نسبت تھاون وول گوٚژھا نشہٕ کرن وول آسُن، یہِ گوٚژھا معاذ اللہ سماجس منٛز تِم تِم واہیات تہٕ بدعات پھٔہلاون وول آسُن، ییٚمہِ سۭتۍ سانہِ لچھِ بزے کورِ وٕنہِ خانٛدرٕے چھنہٕ۔ أسی چھا نبی صٲبٕنۍ غلام؟ اَسہِ وٕچھ وقار کُس اوس دیُتمُت خۄدایَن۔ سون جوان گوٚژھا بے نمٲزۍ آسُن، یہِ گوٚژھا آسُن عٲنی نمازِ وِزِ کرکٹ مٲدانٕچ زیٖنت تہٕ سانہِ مسجد گژھِ نہٕ خٲلی آسنہِ۔ یہِ کوتاہ المیہ چھُ؟ اَسہِ کیُتھ رسوٗلِ خۄداے دیُت، اَسہِ کیُتھ نبی دیُت پروردگارن؟ اللہ اللہ وَلہٕ بوز۔ دوٚپُس جبریٖلن، مےٚ نہ حض وۄنۍ کِہیٖنۍ ضروٗرت۔ دوٚپُن جبریٖل، توتہِ وَن کینٛژھا۔ دوٚپُن بس اَکَے خٲہِش چھَم، یہِ کٔرۍزٮ۪م وۄنۍ پوٗرٕ۔ دوٚپنس کیٛاہ؟ دوٚپنس ییٚلہِ چٲنۍ اُمت پُلہِ صراطس ترِ، بہٕ وٕچھاوہا پنٕنۍ پر۔ جبریٖل امیٖنس چھِ 600 پر۔ کۭتیاہ؟ 600 پر۔ دپان أکِس پرس اوس یوٗتاہ طاقت، ییٚلہِ کُنہِ بستی عذاب اوس کرُن آسان، یِم ٲسۍ ترٛاوان پر اکھ زٔمیٖنس، اکھ پر۔ پتہٕ ٲسۍ تُلان أتھۍ پرس پٮ۪ٹھ آسمانس تانٮ۪تھ بستی، پتہٕ ٲسۍ دِوان دُبہٕ پھِرِ زٔمیٖنس پٮ۪ٹھ بۄن۔ یِمے کٔژ ہتھ پر چھِ؟ دپان چھُس میانہِ نبی، ییٚلہِ چٲنۍ یہِ اُمت، نام لیوا نبی سٕنٛدِ، ذرا پیار سے سبحان اللہ۔ فخر چھُو نا؟ فخر چھُو نا؟ جبریل وَنان، جبریل۔ کیا بات ہے، کیا مقام میٲنِس نبیَس۔ بہٕ کرٕ دعا تٔمِس تہِ انشاءاللہ۔ توجہ سان بس۔ دوٚپنس میانہِ نبی، مےٚ نہ ٲس طمع کینٛہہ۔ بس ییٚلہِ چٲنۍ یہِ اُمت، تُہۍ حض، تُہۍ لولہٕ وٲلۍ، سبحان اللہ، ؤنِو وۄنۍ۔ أسۍ کٔمۍ سٕنٛز اُمت؟ أتھی چھُو توجہ دیُن تھوڑا بہت۔ أسۍ کیٛاہ چھِ، اَسہِ کیٛاہ پَزِ کَرُن، أسۍ کیٛاہ چھِ کَران؟ دوٚپنس، ییٚلہِ چٲنۍ اُمت کَتھ تَرِ؟ پُل صراط، ؤنِو۔ پُل صراط، یُس جہنم پٮ۪ٹھ تَرِ۔ ہاں، بہٕ کَرٕ بس، بہٕ کَرٕ بس۔ یہِ تَرِ یہِ پُل صراط کَمہِ پٮ۪ٹھ؟ جہنم پٮ۪ٹھ۔ ییٚلہِ یہِ جہنم پٮ۪ٹھ تَرِ، اَتھ پٮ۪ٹھ پیٚیہِ سارنٕے تَرُن۔ دوٚپنس، میانہِ نبی، میٲنۍ پر گژھِ آسٕنۍ تَلہٕ کَنۍ۔ چٲنۍ اُمت گٔژھ میانیو پرو پٮ۪ٹھ کِنۍ پکٕنۍ۔ یہِ کٔمۍ کٔر خٲہِش؟ ٹھیٖک کٔر جبریٖل امیٖنن خٲہِش، مگر اعلیٰ حضرت ووٚتھ یپٲرۍ، دوٚپُن، میانہِ حبیب، جبریٖل علیہ السلامن کٔر پنٕنۍ خٲہِش، کٔرِن سُہ پنٕنۍ خٲہِش پوٗرٕ۔ سبحان اللہ۔ سُہ کٔرِن پنٕنۍ خٲہِش پوٗرٕ۔ تٔمِس ووٚنُتھ ژےٚ ٹھیٖک چھُ، تٔمِس تہِ آو مےٚ نہٕ اجازت، یہِ بِچھٲیِن پر، مگر میانہِ نبی، ییٚمِس نسبت ژےٚ سۭتۍ آسہِ۔ اے میانہِ حبیب، پل سے اتارو، راہ گزر کو خبر نہ ہو۔ اے نبی، مےٚ تٲرۍ زِ پُل صراطس تمہِ آیہِ، اتھ وتہِ تہِ گژھی نہٕ میانہِ پکنٕچ پتہ لگٕنۍ۔ پل سے اتارو، راہ گزر کو خبر نہ ہو، جبریل پر بچھائے تو پر کو خبر نہ ہو۔ جبریلن، مےٚ نہ حض وۄنۍ کِہیٖنۍ ضروٗرت۔ دوٚپُن، جبریل، توتہِ وَن کینٛژھا۔ دوٚپُن، بس اَکَے خٲہِش چھَم، یہِ کٔرۍزٮ۪م وۄنۍ پوٗرٕ۔ دوٚپنس کیٛاہ؟ دوٚپنس، ییٚلہِ چٲنۍ اُمت پُلہِ صراطس تَرِ، بہٕ وٕچھاوہا پنٕنۍ پر۔ جبریٖل امیٖنس چھِ 600 پر۔ کۭتیاہ؟ 600 پر۔ دپان أکِس پرس اوس یوٗتاہ طاقت، ییٚلہِ کُنہِ بستی عذاب اوس کرُن آسان، یِم ٲسۍ ترٛاوان پر اکھ زٔمیٖنس، اکھ پر۔ پتہٕ ٲسۍ تُلان أتھۍ پرس پٮ۪ٹھ آسمانس تانٮ۪تھ بستی، پتہٕ ٲسۍ دِوان دُبہٕ پھِرِ زٔمیٖنس پٮ۪ٹھ بۄن۔ یِمے کٔژ ہتھ پر چھِ؟ دپان چھُس میانہِ نبی، ییٚلہِ چٲنۍ یہِ اُمت، نام لیوا نبی سٕنٛدِ، ذرا پیار سے سبحان اللہ۔ فخر چھُو نا؟ فخر چھُو نا؟ جبریل وَنان، جبریل۔ کیا بات ہے، کیا مقام میٲنِس نبیَس۔ بہٕ کرٕ دُعا تٔمِس تہِ انشاءاللہ۔ توجہ سان بس۔ دوٚپنس، میانہِ نبی، مےٚ نہ ٲس طمع کینٛہہ۔ بس ییٚلہِ چٲنۍ یہِ اُمت۔ تُہۍ حظ، تُہۍ لولہٕ وٲلۍ، سبحان اللہ ؤنِو وۄنۍ۔ أسۍ کٔمۍ سٕنٛز اُمت؟ أتھی چھُو توجہ دیُن تھوڑا بہت۔ أسۍ کیٛاہ چھِ؟ اَسہِ کیٛاہ پَزِ کَرُن؟ أسۍ کیٛاہ چھِ کَران؟ دوٚپنس، ییٚلہِ چٲنۍ اُمت کَتھ تَرِ؟ پُل صراط، ؤنِو۔ پُل صراط، یُس جہنم پٮ۪ٹھ تَرِ۔ ہاں، بہٕ کَرٕ بس، بہٕ کَرٕ بس۔ یہِ تَرِ یہِ پُل صراط کَمہِ پٮ۪ٹھ؟ جہنم پٮ۪ٹھ۔ ییٚلہِ یہِ جہنم پٮ۪ٹھ تَرِ، اَتھ پٮ۪ٹھ پیٚیہِ سارنٕے تَرُن۔ دوٚپنس، میانہِ نبی، میٲنۍ پَر گژھِ آسٕنۍ تَلہٕ کَنۍ۔ چٲنۍ اُمت گٔژھ میانیو پَرو پٮ۪ٹھ کِنۍ پَکٕنۍ۔ یہِ کٔمۍ کٔر خواہش؟ ٹھیٖک، کٔر جبریل امیٖن خواہش، مگر اعلیٰ حضرت ووٚتھ یپٲرۍ، دوٚپُن، میانہِ حبیب، جبریل علیہ السلامن کٔر پنٕنۍ خواہش، کٔرِن سُہ پنٕنۍ خواہش پوٗرٕ۔ سبحان اللہ۔ سُہ کٔرِن پنٕنۍ خواہش پوٗرٕ۔ تٔمِس ووٚنُتھ ژےٚ ٹھیٖک چھُ، تٔمِس تہِ آو میانہِ اجازت، یہِ بِچھٲیِن پر، مگر میانہِ نبی، ییٚمِس نسبت ژےٚ سۭتۍ آسہِ۔ اے میانہِ حبیب، پل سے اتارو، راہ گزر کو خبر نہ ہو۔ اے نبی، مےٚ تٲرۍ زِ پُل صراطس تمہِ آیہِ، اتھ وتہِ تہِ گژھی نہٕ میانہِ پکنٕچ پتہ لگٕنۍ۔ پل سے اتارو، راہ گزر کو خبر نہ ہو، جبریل پر بچھائے تو پر کو خبر نہ ہو۔ تکبیر۔ اللہ اکبر۔ نعرہ رسالت، عشق محبت، عشق محبت۔ یا رسول اللہ۔ انہیں مانا، انہیں مانا۔ جبریل پر بچھائے تو پر کو خبر نہ ہو۔ یہی بولے سدرہ والے، چمن جاں کے تھالے، سبھی میں نے چھان ڈالے، تیرے پائے کا نہ پایا، تجھے یک نے یک بنایا۔ ہائے ہائے ہائے۔ تجھے یک نے یک بنایا، تجھے حمد ہے خدایا۔ جبریل امین سدرہ تلک جا کے تھم گئے، جبریل امین سدرہ تلک جا کے تھم گئے، سدرہ سے آگے دیکھیے شاہ امم گئے، پہنچے جہاں نبی۔ سبحان اللہ۔ پہنچے جہاں نبی وہاں پہنچا کوئی نہیں، میرے رسول پاک کے جیسا کوئی نہیں۔ پٔرِو زٕ شعر، دِل خُریشان تھوٚد چھُکھ۔ شان ما دِتُس اَسہِ، بُلندی ما دِتُس اَسہِ، ؤنِو لولہٕ۔ کمال ما دِتُس اَسہِ، دِتُس کٔمۍ؟ اعلیٰ کٔمۍ بنوو؟ شان وول کٔمۍ بنوو؟ میانہِ عزیز، تلہٕ پریشٲنی گژھی نہٕ گژھٕنۍ، کیازِ أمِس دیُت مقام پروردگارن۔ أسۍ چھِ صرف وننٕے یوت، کیٛاہ چھِس ونان؟ شان تھوٚد چھُ۔ تو سون چارے یا تاج نبی جان پان قربان کر ہے چھُم مارے۔ یِمن دپان دوٚپُس، جان، دوٚپُس، یا رسول اللہ، کروں تیرے نام پہ یہ جاں فدا۔ یی ہیٚچھنٲے محدث بریلویَن، ہاں؟ یی ہیٚچھنٲے قبر یتھ منٛز، غارس منٛز یارِ غارن۔ بڑِ بڑِ محبت سان سبحان اللہ۔ یی ہیٚچھنٲے غارس منٛز یارِ غارن۔ کروں تیرے نام پہ یہ جاں فدا، کروں تیرے نام پہ یہ جاں فدا۔ نہ بس اک جاں، دو جہاں فدا، دو جہاں سے بھی نہیں جی بھرا، کروں کیا کروڑوں جہاں نہیں۔ دوٚپُس جان پان قربان چھُم مارے۔ یی ہیٚچھنٲے صحابو، یی ہیٚچھنٲے فاروق اعظمن۔ دوٚپنس، میانہِ حبیب، پننہِ زُو کھۄتہٕ چھُم نہٕ زیادٕ ٹوٹھ کینٛہہ، باقیو کھۄتہٕ چھُم ٹوٹھ۔ دوٚپُس، میٲنۍ نبیَن ایمان چھُنہٕ یِمن برابر کینٛہہ۔ حضرت، تیٚلہِ کیٛاہ چھُم؟ دوٚپنس، یوٚتام نہٕ بہٕ پننہِ زُو کھۄتہٕ ٹوٹھ گژھٕ۔ پننہِ زُو گوٚو بُخٲری حدیث چھُ، پنٕنۍ یی ہیٚچھنٲے فاروق اعظمن۔ وۄنۍ دَپٮ۪س نہ حض، مےٚ ہُہ کوٚر، مےٚ یہِ کوٚر، مےٚ ہُہ کوٚر، مےٚ یہِ کوٚر، مےٚ دیٖنَس تھزر دیُتُے، مےٚ نٮ۪ماز، مےٚ تہجد، مےٚ ہُہ۔ دوٚپُن، میانہِ حبیٖبہٕ، وۄنۍ چھُ یِم پننہِ زُو کھوٚٹوٗ۔ سبحان اللہ۔ ژیر لوگُن نہٕ کینٛہہ۔ دوٚپُن، وۄنۍ چھُ یِم، وۄنۍ اگر میون زُو تہِ لگہِ، یہِ تہِ دِمے بہٕ یا رسول اللہ۔ اوٚتانۍ اوس دَپان، بہٕ دِمے اولاد، بہٕ دِمے مول موج، بہٕ دِمے مال، بہٕ دِمے سورُے، مگر یہِ زُو ہٮ۪کہٕ نہٕ بہٕ دِتھ۔ مگر ییٚلہِ وۄنۍ میٲنۍ نبیَن دوٚپُس، ایمان چھُے نہٕ وُنہِ برابر، أتھی ووٚتھ فاروق اعظم، دوٚپُن، میانہِ نبی، وۄنۍ چھِ یِم پننہِ، تُہۍ تہِ دِیِو دِلہٕ سۭتۍ جواب، وۄنۍ چھِ یِم پننہِ۔ دوٚپنس، نیر گژھ، الآن قد تم ایمانک، وۄنۍ گوٚو ایمان برابر۔ وۄنۍ گوٚو ایمان برابر۔ تلا ؤنِو، دوٚپُس، یا رسول اللہ، شان و بان، بان کر ہے چھُم مار۔ ییٚتہِ چھُ نیرُن سارنٕے دُنیا منٛز، چھُنہ؟ ییٚتہِ چھُنہٕ روزنُے کٲنٛسہِ، نہ روزِ کٲنٛسہِ، چھِ اَسہِ پتہ۔ جوان تہِ مَرِ، بُزرگ مَرِ، لُکہٕ سٲری مَرِ۔ مگر دوستان تھٲیِو تِمن سۭتۍ، یِہُنٛد دوستان بکار یِیِو۔ کیٛازِ قرآن چھُ دَپان، "الأخلاء یومئذ بعضهم لبعض عدو"، یُس یہِ دوستان چھُ دُنیاہُک، یہِ بدلی دُشمنی منٛز، یہِ کَرِ اکھ أکِس دُشمنی قیامتٕکہِ دۄہ، ہُہ دَپٮ۪س، "ییٚمۍ کرنووُس غلط"، یہِ دَپٮ۪س، "ییٚمۍ کرنووُس غلط"۔ الا المتقین، مگر نیکوکارن ہُنٛد دوستان روزِ برقرار۔ یہِ چھُ قرآن مجید۔ دیندارن ہُنٛد دوستان روزِ۔ الحمدللہ، بنٲیِو از دوستان پننِس نبیَس سۭتۍ۔ بیٚیہِ بنٲیِو دوستان تتٮ۪ن صحابہٕ صٲبن سۭتۍ۔ بیٚیہِ بنٲیِو دوستان اہلِ بیتِ رسولن سۭتۍ۔ بیٚیہِ بنٲیِو دوستان تمام اولیاہن سۭتۍ۔ کیسے آقاؤں کا گدا ہوں رضا، بول بالے میری سرکاروں کے۔ ییٚمِس تعلق دستگیر صٲبس سۭتۍ آسہِ، ییٚمِس تعلق محبوب العالمس سۭتۍ آسہِ، ییٚمِس تعلق اعلیٰ حضرت عاشق رسولس سۭتۍ آسہِ، اس کا ایمان بھی سلامت رہے گا اور وہ رسول اللہ کے سچے عاشقوں میں داخل ہو جائے گا۔ نعرہ تکبیر، نعرہ رسالت۔ سنیے، ٹائم کم ہے، بس آخری منٹ، توجہ، سُہ محبت سان، سبحان اللہ۔ مرُن چھُنہ سارنٕے وۄنۍ ییٚتہِ؟ مرنہٕ پتہٕ کوٚت واتان گۄڈٕنٮ۪تھ؟ ؤنِو حض، تُہۍ چھِو کھوژان؟ توتہِ چھُ سارنٕے واتُن، کھوژُن چھُ ہیٚنٛدِ نہٕ۔ قبرِ منٛز چھُ سارنٕے واتُن۔ مگر تُہۍ چھِوا یژھان قبر گژھِ پوش بنٕنۍ کِنہٕ انہِ گوٚٹ؟ کُس کُس یژھان؟ یہِ چھُ علمدار ونان، دپان، کینٛژن قبر چھے، کینٛژن قبر چھے۔ مےٚ دوٚپُس، میانہِ علمدار، یہِ پوش شیرِ، یہِ کَمہِ سۭتۍ بنہِ؟ دوٚپُن، پٲرۍ پٲرۍ لٔگۍ زِ ہِتس پیغمبرس۔ آہا، پٲرۍ پٲرۍ لٔگۍ زِ ہِتس پیغمبرس۔ یس سٕنٛدِس دورس رحمت چھےٚ جٲری۔ کٲلۍ ییٚلہِ حق لگی، روزِ محشرس، تٔسۍ کُن اُمیدوار آسن سٲری۔ وَن وۄنۍ کٔمِس سۭتۍ بناوو تعلق رُت؟ نو رسول خدایس سۭتۍ۔ کینٛہہ ؤنِو انشاءاللہ رحمان۔ اکھ شعر بوٗزِو جلدی۔ وۄنۍ اگر یژھُن چھُ بوزُن تہٕ سبحان اللہ ؤنِو، بہٕ بوزناوٕ۔ بس، بس، 2 منٹ نِمہٕ بہٕ تُہُنٛد، لیکن اطمینان سکوٗن تھوڑا بہت، محبت سان سبحان اللہ۔ کیٛاہ چھُ وَنان عاشق؟ دَپان چھُس، چھُکھ ژٕ مالک۔ یا رسول اللہ، ؤنِو، ؤنِو، چھُکھ ژٕ، چھُے ژےٚ خالق پانہٕ مشتاق یا رسول۔ مشتاق لفظ کوٚر مےٚ استعمال، اَسہِ چھِ واریاہ بڑٕ عاشق۔ خۄدایَس گژھِ نہٕ عاشق وَنُن کینٛہہ۔ خۄدایَس ہٮ۪کو مشتاق ؤنِتھ۔ عاشق گژھِ نہٕ وَنُن، خۄداے گوٚو عاشق۔ عاشق لفظ چھُنہٕ خۄدایَس مُتعلق مُنٲسِب۔ مشتاق۔ ییٚتہِ حض عاشق نعتَس منٛز آسہِ لیکھِتھ خۄدایَس مُتعلق، اَتھ گژھِ چینجِنگ کَرٕنۍ، اَتھ گژھِ مشتاق لیکھُن۔ ٹھیٖک چھا؟ کیٛازِ الحمدللہ، اہلِ سُنتَس چھِ یِہوٚے شان۔ یِہوٚے شان چھِ اہلِ سُنت۔ ییٚتہِ چھَنہٕ رۄبہٕ سٕنٛدِس ذاتَس مُتعلق تہِ یِوان ذرا بر بے ادبی برداشت کرنہٕ کینٛہہ۔ ییٚتہِ چھِ یِوان توٗلِتھ لفظ استعمال کرنہٕ خۄدایَس مُتعلق تہِ۔ آ، وۄنۍ چھُ بِچارو کینٛژھو نعت خوانو ووٚنمُت، تِمن چھُنہٕ تیٖژ نالیج آسان۔ شٲعر چھُنہٕ بوٚڑ عٲلِم آسان، یہِ گژھِ تھاوُن یاد۔ شٲعرن چھِ ہٮ۪کان کُنہِ ساتہٕ گڑبڑ تہِ گٔژھِتھ اورٕ یورٕ۔ تَوَے موٗجوٗب گژھِ اعلیٰ حضرت صٲبُن کلام کیٛاہ چھِ أسۍ زیادٕ پیش کران؟ اَتھ چھَنہٕ آسان آب ترنس وَتھ کینٛہہ۔ بے شک۔ ٹھیٖک چھا؟ یہِ چھُ بڑٕ مہذب کلام آسان۔ آ، یِم اَسہِ معتبر آسن نعت خوان، تِمن چھُنہٕ اَسہِ پرواے کینٛہہ۔ تہٕ پٔرِو وۄنۍ۔ دَپُس، یا رسول اللہ، چھُکھ ژٕ مالک، چھُے ژےٚ خالق پانہٕ مشتاق۔ میانہِ نوجوان، بس لاسٹ گزٲرِش کرے، تعلق بناو، سنت پال، شریعت پال، قرآن روز پران، نماز روز پران، نبی نبی روز کران، غفلت تراو، بے حیٲیی تراو، بدکٲری تراو، گۄناہ تراو، شراب نِش دوٗر، دُنیا چھُے عارضی، نیرُن چھُے، قبرِ منٛز چھُے واتُن۔ میون رسول خداے دی دیدار، نن چھُ عاشق یا ونان، یا رسول اللہ، چھُکھ ژٕ مالک، چھُے ژےٚ خالق پانہٕ مشتاق یا رسول۔ وۄنۍ ؤنِو دِل کھولِتھ، دَپُس، سایہِ کٔرۍ زٮ۪م مےٚ جایہِ تنہا، سایہِ کٔرۍ زٮ۪م مےٚ جایہِ تنہا، اَنٛد مزارے۔ سایہِ کٔرۍ زٮ۪م مےٚ جایہِ تنہا، اَنٛد مزارے۔ میانہِ رسول خدایی آیہِ دم در۔ خواب للہ چھُم سٮ۪ٹھاہ بے تاب دِل۔ لول چشمو کوٗت کالا خوٗن ہار شان تھوٚد چھُ۔ أمِسٕے رسوٗلِ خۄداے سٕنٛدِس اعتقادس چھِ یتھ مدرسس منٛز گژھان اَسہِ آبیٲری۔ تُہۍ چھِوا مےٚ کُن؟